اسلام علیکم ورحمۃ اللہ وبرکاتہ. مےٚ چھِ امید سٲری آسان ٹھیٖک پٲٹھۍ، اصل پٲٹھۍ، خۄش پٲٹھۍ. آز آسیو تۄہہِ فرٛینڈس سارنٕے پتہ کہِ واریاہ دُکھٕچ کتھ چھِ یہِ کہِ تۄہہِ آسیو سارنٕے پتہ فرٛینڈس کہِ اِف ورسٕز بٹ چھِ یوٗٹیوٗب چنل اکھ یُس اسلامس خِلاف ویٖڈیو چھُ کھالان. مطلب تِمو یِم تہِ ویٖڈیو چھُکھ اپلوڈ کَرُن سُہ چھُ ہِندوٗ چنل اکھ. تِمو چھِ تِم مکہ مدیٖنَس نوزمٕتۍ ذالِکا کہِ بہٕ ہٮ۪کہٕ نہٕ ییٚتَس تِم ویٖڈیو پٕلے کٔرِتھ کِہیٖنۍ تِکیٛازِ میون ضمیٖر چھُنہٕ اِجازت دِوان کِہیٖنۍ تہِ نہٕ. بہٕ دِمہٕ لِنک ڈِسکرٛپشَنَس منٛز، تُہۍ گٔژھِو کٔرِو رِپوٹ، کیٛازِ مےٚ تہِ کوٚر رِپوٹ. واریاہو کوٚر باکٕس بایَن، تِم تہِ اوس ویٖڈیو اَپلوڈ کوٚرمُت. واریاہ یِم یوٗٹیوٗبَر چھِ تِمو اوسُکھ ویٖڈیو اَپلوڈ کوٚرمُت. مہربٲنی کٔرِتھ ویٖڈیو کٔرِو زیادٕ سے زیادٕ شِیَر، کیٛازِ بہٕ دِمہٕ ڈِسکرٛپشَنَس منٛز تٔمۍ سٕنٛز لِنک. اِف ورسٕز بَٹ سُہ چَنَل چھُ، سُہ کَرِ رِپوٹ، سُہ گژھِ یوٗٹیوٗب پٮ۪ٹھ دَفا گژھٕنۍ. کیٛازِ دُکھٕچ کَتھ یی کہِ تُہۍ وٕچھِو تِہٕنٛدۍ ویٖڈیو، تِمو چھُکھ تِم ویٖڈیو خِلاف اِسلامَس کٔرمٕتۍ کہِ مطلب مےٚ بیان نہیں کَر سکتا. سو پٕلیٖز میں ہاتھ جوڑ کے رِکویسٹ کرتا ہوں، جو بھی مسلمان بھائی ہے، جو بھی سن رہا ہے، جس کے پاس یہ ویڈیو پہنچائی، پلیز آپ اِف ورسٕز بٹ جو یوٗٹیوٗب چینل ہے وہ ہمارے اسلام خلاف ہے تو آپ ان کو رپورٹ کرو، وہ ڈلیٹ ہونی چاہیے وہ یوٗٹیوٗب چینل. تو دوستو میں امید کرتا ہوں کہ آپ زیادہ سے زیادہ ویڈیو شیئر کرو گے. تو ماہِ رمضانَس منٛز چھُ عام طور آسان 100% آسان عام طور نِمازِ سٲری، یہِ چھِ اوکُن اِسلامِک ویٖڈیو وٕچھان زیادٕ تر. باکٕس بایَن چھِ 3 ؤری برونٛٹھ کوٚرمُت اَتھ پٮ۪ٹھ ویٖڈیو اَپلوڈ، تِکیٛازِ تَتھ گٔے تٔمِس کاپی رایٹ سٕٹرایک. کیٛاہ پَتہ کیٛازِ گٔیَس کاپی رایٹ سٕٹرایک، سُہ ہٮ۪کو نہٕ ؤنِتھ کیٚنٛہہ. باقٕے تُہۍ کٔرِو یہِ اَتھ چَنلٕے رِپوٹ، مےٚ چھِ اُمید تہٕ یہِ گژھِ جلدی جلدی ڈِلیٖٹ اِنشاء اللہ. باقٕے لَب یوٗ آل. بیٚیہِ چھِ میٛٲنۍ ساتھ ساتھ یوٗٹیوٗب چَنَل سَبسکرٛایب کَرٕنۍ، سَپوٹ چھُ مےٚ تہِ کَرُن. باقٕے تھینک یوٗ سو مَچ.